السلام علیکم میانیو ٹاٹھیو گوٚبریو، راتھ پوٚر اَسہِ یہِ اردو کے سبق، جگنو، یہِ چڑیا اور جگنو، پوٚر نا؟ تَتھ کَرے اَسہِ راتھ ترٛےٚ سوال تہٕ آز چھُ ژوٗرِم سوال، وٕچھتو کیٛاہ چھُ۔ حروف ملا کر لکھیے، حرف لیکھِو سا رلٲوِتھ۔ یِتھ کٔنۍ زَن مثال چھِ یِتھ کٔنۍ جیٖم، گاف، نوٗن، واو، یہِ بَنان چھُ جُگنوٗ۔ جیٖم، گاف، نوٗن، واو، جُگنوٗ۔ یِتھَے کٔنۍ کَرو تے، لام، الف، شیٖن، کیٛاہ بَنہِ؟ تے، لام، الف، شیٖن بَنہِ تلاش۔ کیٛاہ بَنہِ؟ تلاش۔ یعنی تے، لام، الف، شیٖن، تلاش۔ تہٕ رۄپیہِ کیٛاہ بَنہِ؟ تلاش۔ اچھا، پَتہٕ چھُ نوٗن زیر، کیف، لام، لۄکُٹ یے۔ کیٛاہ گوٚو؟ نِکلی۔ ییٚتہِ لیکھو نوٗن زیر یِتھ کٔنۍ، تہٕ رۄپیہِ کیٛاہ گوٚو؟ نِکلی۔ نوٗن زیر، کیف، لام، لۄکُٹ یے، نِکلی۔ پَتہٕ چھُ بے دُچشم ہے، واو، کیف، لۄکُٹ یے۔ کیٛاہ گوٚو؟ بُکھی۔ یہِ لیکھو یِتھ کٔنۍ، بے دُچشم ہے، واو، کیف، لۄکُٹ یے، بُکھی۔ یِتھَے کٔنۍ چھُ سیٖن، واو، رے، جیٖم۔ کیٛاہ گوٚو؟ سوٗرج۔ یعنی لیکھو یِتھ کٔنۍ، سیٖن، واو، رے، جیٖم، سوٗرج۔ پَتہٕ چھُ بیٛاکھ سوالہ ییٚتہِ، نیچے دیے ہوئے الفاظ میں سے مناسب لفظ چن کر خالی جگہیں بھریے۔ دَپان بۄنہٕ کِنۍ ہسا چھِ کینٛہہ یِم خٲلی جایہِ، یِم بٔرِو سا یِمو لفظو سۭتۍ، یِم زَن یَتھ منٛز آمژٕ چھِ ہاونہٕ۔ چڑیا چھُ، جُگنوٗ چھُ، پیڑ چھُ، تلاش چھُ۔ یِم کَتٮ۪تھ کَتٮ۪تھ لَگَن یِمَن خٲلی جایَن منٛز؟ وٕچھ سا، گۄڈٕنیتھٕے چھُ ڈیش ڈیش نے سوچا۔ کٔمۍ سوٗنٛچ؟ چڑیا نے سوچا۔ چھا ٹھیٖک؟ پَتہٕ چھُ دوٚیِم، ڈیش ڈیش ہنس پڑا۔ کٔمۍ ترٛوو اَسُن؟ جِگنوٗن۔ جیٖم گاف نوٗن واو، جِگنوٗن گوٚو یہِ کہِ یہِ۔ پَتہٕ چھُ چڑیا ایک ڈیش ڈیش پر بیٹھی۔ ژٔر کَتھ پٮ۪ٹھ ٲس بِہِتھ؟ کُلِس پٮ۪ٹھ، یعنی پیڑ وَنان چھِ تَتھ، چھُ تورا فِکرِ؟ یِتھَے کٔنۍ چھُ چڑیا گھر سے کھانے کی ڈیش ڈیش میں نکلی۔ کَمہِ خٲطرٕ درٛایہِ سُہ؟ ہاں، کھانے کی تلاش میں نکلی۔ کھانے کی، کھٮ۪ن چٮ۪ن کِس تلاشَس منٛز درٛایہِ سُہ۔ تہٕ یِم گٔے یِتھَے کٔنۍ تھاوٕنۍ یاد تہٕ پَتہٕ لیکھٕنۍ کاپی پٮ۪ٹھ۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ کَرو أسۍ یہِ سوال۔ مثال دے کر نیچے ڈبوں میں دیے ہوئے الفاظ کو جوڑ کر جملے بنائیے۔ دَپان بۄنہٕ کِنۍ چھُ آمُت یہِ ڈَبہٕ بَناونہٕ۔ چھا ٹھیٖک؟ تہٕ یِم کٔرِو یِتھ کٔنۍ مےٚ بَنومُت چھُ یہِ جملہٕ ییٚتہِ، چڑیا خوش تھی۔ یِتھَے کٔنۍ چھِ اَتھ ڈَبَس منٛز تہِ بَناوٕنۍ یِم اَسہِ جملہٕ۔ کیٛاہ بَناوٕنۍ چھِ؟ جملہٕ۔ وٕچھتو کِتھ کٔنۍ چھُ اَسہِ لیکھُن، چڑیا اداس تھی، چڑیا بھوکی تھی، چڑیا خوش تھی، چڑیا چالاک تھی۔ یہِ چھُ مےٚ ییٚتٮ۪تھ تہِ تھوٚومُت تۄہہِ لیکھِتھ، چڑیا اداس تھی، چڑیا بھوکی تھی، چڑیا خوش تھی، چڑیا چالاک تھی۔ تھوٚوا یاد؟ چڑیا چالاک تھی۔ ییٚمہِ جایہِ لیکھِوس تھی سۭتۍ۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھُ بۄنہٕ کِنۍ یہِ سوال اَسہِ بیٚیہِ، تہٕ یہِ چھُ، یہِ کَرو أسۍ اِنشاء اللہ الرحمن صُبحَس۔ تہٕ یَتھ تہِ چھُ کینٛہہ لیکھُن، تہٕ یہِ وٕنکیٚنَس گوٚو یُتُے، کیٛازِ زیادٕ گوٚو، زیادٕ سۭتۍ چھُ گژھان مُشکِلٕے۔ اَکی ساتہٕ بَرُن کٲنٛسہِ، یہِ چھُ گژھان مُشکِل، بور وغیرہ، ٹھیٖک، ہاں۔ تہٕ اس لیے یوٚتام اَسہِ لیوٚکھ اَسہِ، یہِ لیکھزیو یِتھَے کٔنۍ کاپی پٮ۪ٹھ پنٛنہِ، تہٕ پَتہٕ کٔرۍزیون یاد، چھا ٹھیٖک؟ ہاں، یُتھ ایٚگزامَس منٛز تُہۍ یہِ سوالَن ہُنٛد جواب ٹھیٖک پٲٹھۍ دِیِو۔ ٲسِن اَسہِ اِجازت۔ شُکریہ۔